رسول الله صلى الله عليه وآله وسلم: إن الحسين مصباح الهدى وسفينة النجاة. صدق رسول النبي الكريم. صلى الله. إلهي وسيدي ومولاي ومالك يا من بأبي ناصيتي يا علي پروردگارا، شفیع حضرت زہرا سلام اللہ۔ پروردگارا، ییٚمہِ دُنیا نِش باقی وقت نزع کٔرزِ آسان۔ فشارِ قبر نِش، وحشتِ قبر نِش تھٲیزِ محفوظ۔ پروردگارا، مقصدِ حسین سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ عطا۔ پروردگارا، زیارت، شفاعت، رفاقت سید الشہداء علیہ السلام کر اسہِ سارنٕے نصیب۔ خدایا، بیماردارن، مریضدارن کر شفائے کاملہ عطا۔ پروردگارا، شفیع نماز، خداوندا، شفیع دۄہ روزِ جمعہ، ڈاکٹرو جواب کوٚرمُت، گرن منٛز، ہسپتالن منٛز، ہاسپٹلن منٛز کم جواب۔ خدایا، پننہِ دوا خانُک دوا عطا، پننہِ شفا خانُک شفا کر نصیب۔ پروردگارا، شفیع حضرت زہرا سلام اللہ علیہا، واریاہو جوان بایو، بیٚنیو، کوریو التماس کوٚرمُت۔ خدایا، یِمن اولاد چھِ، اولاد نعمت نِش محروم۔ خدایا، اولاد صحیح و سالم کر نصیب۔ رہبر معظم، مراجع کرام، علماء دین تھاو قاسم با سلامت۔ خدایا، اسہِ سارنٕے کر معرفت کربلا و معرفت حسین نصیب۔ خداوندا، سانہِ محبوب امام کر سانہِ اہل ظہور۔ تس نور سۭتۍ کر سانہِ چشم نور۔ بحضور حضرت سید الشہداء علیہ الصلوۃ والسلام پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد و ثنا، ییٚلہِ بیٚیہِ اَکہِ لَٹہِ تۄہہِ مومنیٖنَن، تۄہہِ بُزرگوارَن، تۄہہِ نماز گُزارَن، تۄہہِ جوانَن زیارت کٔر نصیب گوٚو، توفیق کوٚرُن عطا یَتھ نماز جمعس منٛز یِنُک اور ییٚتٮ۪ن خداوندِ عالم سُنٛد ذِکرَس سۭتۍ سۭتۍ ذِکرِ محمد و آلِ محمد کرُن۔ بہرحال، یِم ایام چھِ، تِم دۄہ، تِم یِم زن خاص اَمہِ خٲطرٕ چھِ اَسہِ کہِ اِنسانس گژھِ یہِ معرفت حٲصِل گژھٕنۍ، اِنسان گژھِ اَتھ معرفتس نزدیٖک سپدُن، ییٚمیُک مُدعا تہٕ مقصد اوس حضرت ابا عبداللہ حسین علیہ السلام۔ لہذا یہِ معرفت حٲصِل کرنہٕ خٲطرٕ چھُ اِنسانس یِمے وسٲیِل، یِمے ذرایع، یہِ نماز، یہِ خطبہٕ، تاکہِ أسۍ کرو معرفت حٲصِل۔ حالٕے منٛز، الحمدللہ، یۄس زن روایت تہِ چھِ حضرت امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛز، کہِ مؤمن سٕنٛدٮ۪ن علامتن منٛز پانٛژھ علامت، پانٛژھ نِشٲنی فرماوان آخر۔ تتھ منٛز اکھ نِشٲنی، الحمدللہ، بوٗزمُت آسیو علماءن نِش، خطباہن نِش، اکھ نِشٲنی چھِ یِہے کہِ یہِ مؤمن سٕنٛز علامت چھُ زیارت اربعین۔ یہِ زیارت اربعین اکھ گوٚو ظٲہری پر، یا گوٚو انشاءاللہ خدا کٔرِنو حضرت زہرا سٕنٛدِ پاسہٕ سالِ آیندُک کربلاہس منٛز نصیب۔ بیٛاکھ گوٚو توٚتَتھ گژھُن، تَتھ ضریحس نِش، تَتھ روضس نِش، پتہٕ پننِس آقس سلام کرٕنۍ۔ مگر کیازِ کٔر تاکید امام حسن عسکری علیہ الصلوۃ والسلامو کہِ مؤمن سٕنٛز علامت چھُ، علامت، نِشٲنی۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ اکھ ڈرایور چھُ ڈرایو کران، أمِس چھُ ٹریفک سگنل یِوان أتھی، چھُنہٕ حظ؟ تَتھ چھُ کینٛہہ رنٛگ آسان، وۄزُل، سبز، یِتھَے پٲٹھۍ یا لیوٚدُر چھُ آسان۔ پَتہٕ چھُ یہِ ییٚمہِ ساتہٕ یۄس لایٹ دَزان چھُ، أمِس چھُ فوراً علامت نیران، مےٚ چھا رُکُن کِنہٕ مےٚ چھُ پَکُن۔ یِتھے پٲٹھۍ امام فرماوان، ییٚلہِ تۄہہِ مؤمن آسیو پرزناوُن، أمِس منٛز وٕچھِو یِم پانٛژھ خصلتہٕ چھا کِنہٕ کِہیٖنۍ۔ اکھ فرماوان، یُس تۄہہِ بوٗزمُت چھُو، 51 رکٲژ نٮ۪ماز پران۔ دوٚیِم، أمۍ سٕنٛدِس دٔچھنِس اَتھس کٮ۪تھ گژھِ آسٕنۍ وٲج لٲگِتھ۔ البتہ واجہِ کار چھُنہٕ کرُن کینٛہہ۔ ماشاء اللہ، وۄنۍ چھُ وٲج دِوان پیٖر صٲبا، دَپان، ییٚمہِ وایہِ بننَے رۄپیہِ، ییٚمہِ سۭتۍ ژَلہِ بٮ۪مارَس دود۔ بہٕ چھُس برابری جوان چھُس وَنان، جناب، اگر مےٚ رۄپیہِ بَنَن اَمہِ کرٛانٛکہٕ سۭتۍ، ژےٚ نِش ہے ؤریَس ووت، ژٕ کیٛازِ غریٖب؟ اگر اَمہِ کرٛانٛکہٕ سۭتۍ مےٚ دود بَلہِ ہا، تیٚلہِ اوس نہٕ میڈیکل کِلنِک یِم شاپ کھُلاوٕنۍ۔ تیٚلہِ تھاوو یِمَے کرٛانٛکہٕ دُکانا، ترٛاوہو دٲدۍ تہِ ژَلان، فقیٖری تہِ ژَلہِ ہا، غُربت تہِ ژَلہِ ہا۔ نہ، بلکہِ امام فرماوان، وٲج لاگ، یہِ چھِ مستحب، یہِ چھِ علامت۔ البتہ مزاج چھُ لُکن آسان الگ الگ۔ یُس زن مزاج چھُ، یُس زن اَمہِ میڈیکلس منٛز زانن وٲلۍ چھِ، کٲنٛسہِ چھُ سرد، کٲنٛسہِ چھُ گرم۔ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ کٔنۍ، یہِ کرٛانٛکھ ہیٚکہِ کٲنٛسہِ ہٕنٛدِس مزاجس خلاف گٔژھِتھ، تَوے چھِ دَپان، ژےٚ گٔے گوٚب، نہ چھُنہٕ ہۄ بلاے چھَنہٕ، یۄس بوزان چھِ أسۍ، سۄ چھُنہٕ کینٛہہ۔ بس کُنہِ تہِ جایہِ گٔژھِو، پتہٕ ییٚلہِ وٕچھان چھِ کٲنٛسہِ وٲج لٲگِتھ، اَسہِ چھُ گۄڈٕنیُکُے یہِ گژھان، یہِ حظ چھُ پننُے مؤمن۔ یہِ چھُ امامن دوٚپمُت، علامت چھُ أمِس لاگُن۔ ترٛیٚیِم فرماوان، یہِ گژھِ بَڑِ پَرُن، بسم اللہ الرحمن الرحیم، بَڑِ پَرُن۔ ہتا بسم اللہ کوٗتاہ طاقت چھُ۔ ییٚمہِ ساتہٕ حضرت موسیٰ علیٰ نبینا علیہ السلام تنگ اوٚن فرعون، وقتُک نبی رنجنوو۔ پتہٕ گوٚو حضرت موسیٰ ووٚنُن خۄدایَس، پروردگارا، أمِس فرعونس چھُکھ نہٕ عذابٕے کران، ہے مےٚ تنگ اوٚنُس، أمے میٲنۍ یِم دوستدار تنگ گٔے۔ حضرت موسیٰ چھُ جواب دِوان، اے کلیم اللہ، بہٕ ہا کرٕ ہا أمِس عذاب، مگر أمۍ ہا چھُ گرِ دروازس تھوٚومُت لیکھِتھ بسم اللہ۔ وۄنۍ وٕچھتو أسۍ، اَسہِ کیٛاہ چھِ دِوان؟ اَسہِ چھِ دِوان گُرٮ۪ن ہٕنٛدۍ نال، یِم تھٲیِو لٲگِتھ۔ یعنی یہِ بسم اللہ آسہِ برکت کرِ ہا، تَمہِ بدلہٕ أنِو گُرٮ۪ن ہٕنٛدۍ، تِمے چھِ لاگان گاڑِ، نٔو گٲڑۍ اَنہِ کانٛہہ، گۄڈٕ گژھِ آسُن گُرۍ سُنٛد ناو لٲگِتھ۔ اصل یہِ سینس کتہِ اوٚنوٕ، یہِ دیٖن کتہِ اوٚنوٕ؟ یہِ کٔمۍ دیُت اَسہِ یہِ دیٖن یُس اَسہِ یِوان چھُ؟ تۄہہِ فِکرے چھُنہٕ تران۔ یہِ چھا جنتری دیٖن اَسہِ کِنہٕ یہِ چھُ دیٖنِ رسول اللہ صلی اللہ علیہ وسلم؟ پٔرِو تسلیم۔ لہذا مومن سٕنٛز علامت چھِ بسم اللہ الرحمن الرحیم بڑِ پرُن۔ یہِ بچہِ گژھِ ہیٚچھُن، یہِ کوٗر گژھِ ہیٚچھِنۍ، یہِ موج گژھِ ہیٚچھِنۍ، یہِ بُزرگ تھوٚد وۄتھِ بسم اللہ، پتھر بیٚہہِ بسم اللہ، یعنی پرٛٮ۪تھ کانٛہہ کٲم گژھِ خۄداے سٕنٛدِ ناوٕ سۭتۍ شروٗع۔ یہِ کٲم چھِ بیٚیہِ کٔمِس بسم اللہ؟ الرحمن، یُس رحم کرن وول۔ لُکھ نہ کرنٕے نہٕ رحم، لُکھ دِنَے پامہٕ۔ اگر سختی چھے، لُکھ کرنَے سوشل میڈیاہس پٮ۪ٹھ وائرل۔ نہ، ژٕ گژھ خۄدایس برونٛہہ کُن، دَپُس، یا ارحم، اے خۄداے، بہٕ ہسا چون بنٛدٕ، یِتھ پٲٹھۍ سون آقا امیر المومنین علی ابن ابی طالب، خۄدا کٔرِنو تٔمۍ سٕنٛدِ برکتہٕ مُشکِل آسان۔ سُہ وَنان دعائے کمیلس منٛز، پروردگارا، انا عبدک ضعیف ذلیل حقیر مسکین مستکین۔ خۄدایا، بہٕ آسَے ژےٚ نِش، ژٕے زانَکھ میانہِ دِلُک۔ الہی و ربی یا سیدی و مالک رزقی یا من بیدہ ناصیتی یا علیما بذات۔ آ، ییٚمِس میٲنۍ مُصیٖبت پتہ، ییٚمۍ سٕنٛز میٲنۍ باخبر چھُکھ میانٮ۪ن دادٮ۪ن، لہذا بہٕ چھُسے ژےٚ کُن رُخ۔ پتہٕ چھُ ترٛیٚیہِ لٹہِ اَتھ دعائے کمیلس منٛز امیر المومنین دِوان صدا، یا ربی، یا ربی، یا ربی۔ لہذا بسم اللہ بڑِ پرُن۔ بیٛاکھ علامت چھُ، یہِ چھُ کران سجدٕ خاکس۔ مومن سٕنٛز علامت چھِ۔ توے الحمدللہ یِم سٲنۍ بُزرگ، اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ اَسہِ بحال۔ اَسہِ جوانن پزِ رٹُن یِمن نِش۔ یِم ییٚلہِ کُنہِ جایہِ ٲسۍ گژھان، چاہے دعوتس، چاہے مجلسس، چاہے خانن، چاہے مرثین، یِم ٲسۍ چندس منٛز اوس یِمن سجدٕ گاہ تہٕ تسبیح۔ آز چھِ سانٮ۪ن جوانن موبایل آسان۔ وُنہِ آسان نٮ۪ماز مۄکلانٕے، وٕچھان اَتہِ ما گوٚو کانٛہہ آیتن نٲزِل۔ یہِ سجدٕ گاہ گژھِ آسُن سۭتۍ أمِس مومِنَس، یَتھ جایہِ گژھِ۔ یہِ بُزرگ واللہ اَسہِ ہیٚچھناوان، خۄدا دِیِن یِمن بہار، یِمو أسۍ ہیٚچھنٲے۔ لہذا مومِن چھُ ژٕ پوٗژِم فرماوان زیارت اربعین۔ بس زیارت اربعین چھُ کیٛاہ؟ یہِ زیارت اربعین چھُ منسوب حضرت امام جعفر، صلوات پرو تسلیم۔ فرماوان، اے صفوان، ییٚلہِ میٲنِس جدس، میٲنِس مظلوم بابس سلامہِ آسکھ گژھان اربعینس منٛز، تیٚلہِ ٲسۍ زِ یِتھ پٲٹھۍ سلام کران، یُس تۄہہِ کوٚروٕ، خدا کٔرِو قبوٗل۔ اتھ منٛز ستھ محورن پٮ۪ٹھ چھُ یہِ زیارت کتھ کران۔ وٕچھِو تُہۍ، زیارت چھنہٕ صرف زیارت، زیارتہِ منٛز چھِ اسہِ تِم چیٖز ہاوان امام صادق علیہ السلام، یِم متعلق چھِ حضرت امام حسین علیہ السلام۔ گۄڈٕنیُک معرفی کران حسین چھُ کُس؟ یِتھ پٲٹھۍ زن بنی امیہ کوٚر معرفی، یا چھُ باغی، نعوذ باللہ من ذالک۔ دوٚپُکھ، ہے، حسین ہا چھُ درٛامُت تختہٕ خٲطرٕ، حسین ہا چھُ درٛامُت خلافت رٹنہٕ خٲطرٕ۔ نہ، امام صادق علیہ السلام فرماوان، وَلہٕ بہٕ وَنو حسین چھُ کُس۔ دوٚیِم، امامن کیٛاہ کوٚر؟ امامن کیٛاہ سا کوٚر؟ بظٲہِر جنگ کوٚر نا، لڑٲے کٔر نا، بظٲہِر کیٛاہ کوٚر امام حسین علیہ السلامن اتھ قیامس منٛز؟ ترٛیٚیِم، امام حسینُن دُشمن چھُ کُس؟ یہِ نا چھُنہٕ ان پڑھ دُشمن، یہِ ہا چھُ زانن وول، PhD وول دُشمن ہا چھُ أمِس۔ یہِ نا چھُنہٕ انتہٕ منٛد دُشمن کینٛہہ۔ بہٕ کرٕ عرض کہِ امام سُنٛد دُشمن اوس کُس؟ کمو کوٚر امام حسین قتل؟ کمو مور امام حسین؟ کمو کٔر اسیٖر امام حسینہِ بیٚنہِ کورِ؟ تِم کم ٲسۍ؟ تِم ٲسیا بِچارٕ نہ زانن وٲلۍ، ان پڑھ ٲسیا، کِنہٕ زانن وٲلۍ ٲسۍ؟ اگر نہ زانن وول آسہِ، تٔمِس بخشہِ، مگر اگر زٲنِتھ مٲنِتھ، یِتھ پٲٹھۍ تٔمۍ بدبختن ییٚمہِ ساتہٕ حضرت زینب کبریٰ سلام اللہ علیہا ژادر نِیَن شامِ غریبس منٛز، پتہٕ چھُ ودان تہِ۔ حضرت زینب دوٚپُس، ہے بدبختا، ہے ژےٚ نِتھ ژادر، ودان کیٛازِ چھُکھ؟ دوٚپنس، ژادر نی مےٚ امہِ مۄکھٕ، اگر نہٕ بہٕ نِمہٕ تیٚلہِ نی بیٛاکھ۔ ودان کیٛازِ چھُکھ؟ دوٚپُس، بہٕ چھَس زانان، ژٕ ہے چھَکھ نہٕ لۄکٕٹ کوٗرا ییٚتہِ، ژٕ ہا چھَکھ شیرِ خۄداے سٕنٛز۔ یعنی زٲنِتھ مٲنِتھ ٲسۍ۔ امامن ٲسۍ رٔچھمٕتۍ عمر سعد لعین، اور تٔمۍ کوٚر گۄڈٕنیُک تیٖر لویُکھ۔ لہذا امام نہ مور نہٕ۔ اگر وٕنکیٚس وقتُک رہبر مظلوم بنو، سُہ بنایہِ نہٕ ان پڑھ، سُہ بنایہِ پٔرۍمُت لیوٚکھمُت نفر۔ سُہ کرِ تٔمِس مخالفت۔ سُہ چھُ بلعم باعورہ وقتُک۔ ییٚمِس پتہ چھُ أمۍ سُنٛد مقام کیٛاہ چھُ، مگر تَمہِ پتہٕ تہِ کرٮ۪س حُکمس مگر تٔتی کرِ۔ اور فرماوان، کیٛاہ اوس امامس مقصد قیام کرُن؟ یہِ چھُ زیارت اربعین یِمو کوٚرمُت۔ پوٗنٛژِم ٲخر امام کیٛاہ بنیو ٲخرس؟ اگر امام شہیٖد سپُد، پتہٕ کیٛاہ درٛاو نتیٖجہٕ؟ رِزلٹ گژھِ آسُن، آوُٹ پُٹ گژھِ اَسہِ یُن، اکھ دعا، اکھ زیارت اربعینس منٛز فرماوان۔ اور شیٚیِم، اظہار کِتھ پٲٹھۍ کرو أسۍ محبتُک؟ صلوات پٔرِو۔ بسم اللہ۔ بیٛاکھ صلوات پٔرِو۔ پننہِ صحت و سلامتی خٲطرٕ، استاد محترمین صحت و سلامتی خٲطرٕ پرو بحضور حضرت زہرا بلند صلوات۔ بہرحال چھُ میٲنۍ لفظ شٲعری، کتھ کرِ، البتہ خۄش تہِ چھُ، کیازِ ییٚلہِ استاد آسہِ برونٛہہ کنہِ، تیٚلہِ یی پتہٕ اسہِ اصلاح ضروٗرت۔ استاد ہیٚکہِ ؤنِتھ سٹوڈنٹس کتٮ۪تھ جایہِ چھُ ضروٗرت۔ بہرحال چھُس بہٕ معٲفی منٛگان۔ الحمدللہ، یِمن چھُ خوش آمدید کران نمازِ منٛز۔ یہِ چھُ یِہٕنٛز بُزرگوٲری، امامن ییٚتہِ تشریٖف، حضرت زہرا تھٲوِن یِہُنٛد سایہِ اَسہِ محفوٗظ۔ لہذا امامس منٛز محبت کِتھ پٲٹھۍ چھُ؟ بس بہٕ کرٕ اَکہِ اَکہِ عرض، چوٗنٛکہِ وقت چھُنہٕ تیوٗتاہ آسان۔ اکھ، امام چھُ کُس؟ ییٚمہِ ساتہٕ أسۍ زیارت اربعین چھِ پران، گۄڈٕنیُکُے جملہٕ چھُ، السلام علیک یا ولی اللہ و حبیبہ۔ اے سلام ٲسِن کٔمِس پٮ۪ٹھ؟ خۄداے سٕنٛدِس ؤلیَس پٮ۪ٹھ۔ امام کُس چھُ؟ ولی خدا، ولی خدا۔ اور یُس ولی زانہِ خۄدایَس، تٔمِس چھُ تٔمۍ سُنٛد نائب تہِ پنُن ولی زانُن۔ اگر خداے بنٲوُن ولی، قرآن چھُ ونان، "الله ولي الذين آمنوا يخرجهم من الظلمات۔" یا اگر اَتُے حسین رٔٹِو، حسین علیہ السلام سُنٛد دامن رٔٹِو، خداہا کڑیو امہِ ظلمت منٛز، گمرٲہی منٛز، تاریکی منٛز، سُہ انیو تۄہہِ۔ بس امام صادق علیہ السلام فرماوان، ولی خدا چھُ حسین علیہ السلام۔ وحبيبي، بیٚیہِ تٔمۍ سُنٛد دوست۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم چھُ حبیبِ خدا۔ دوٚیِم معرفی کران، السلام على خليل الله ونجيبه۔ اے سلام ٲسِن کٔمِس پٮ۪ٹھ؟ خلیل گوٚو دوست۔ خلیل چھُ لقب حضرت ابراہیم علیٰ نبینا و علیہ السلامس۔ تُہۍ وٕچھِو کۭتیاہ امتحان دِتۍ حضرت ابراہیمن۔ ییٚمہِ ساتہٕ امتحان منٛز کامیاب گوٚو، خدایَن دوٚپُس، وۄنۍ بنوومکھ ژٕ مےٚ امام۔ مگر أمۍ سٕنٛدِ کھۄتہٕ امتحان حسین علیہ السلامس پیوٚو دیُن۔ اگر حضرت ہاجرس پیوٚو مکہ یا صفا تہٕ مروہس دورُن اور آبِ زمزم گوٚو جٲری، أمِس ماجہِ ہٕنٛز یہِ تڑپ، أمِس شیٖر خوار سُنٛد یہِ تریشہِ دور، خداوند عالمن کوٚر زمزم تتٮ۪تھ۔ مگر کربلُک خلیل، کربلُک ابراہیم، تٔمِس چھُ اتھن کٮ۪تھ علی اصغر 6 رٮ۪تن ہُنٛد، مگر آب گوٚو نہٕ میسر۔ یہِ کیُتھ امتحان چھُ أمِس خلیلس؟ اگر ہُتہِ حضرت ابراہیم نارس لویُکھ، نارس آو حکم، یا نار کونی بردا و سلاما علی، مگر ییٚتہِ اوس خیمہٕ نار دزان، مگر کانٛہہ اوس نہٕ یار تہٕ یاور۔ امتحان دیُت حسین، لہذا خلیل اللہ چھُ حسین۔ سلام ٲسِن أمِس خلیل اللہ پٮ۪ٹھ، ونجیبہ۔ السلام علی صفی اللہ۔ تۄہہِ کوٚروٕ یہِ؟ بس، بہٕ چھُس کران، چونکہ معرفت گژھِ آسٕنۍ۔ أسۍ کٔمِس چھِ سلام کران؟ أسۍ کٔمِس کُن چھِ رُخ کران؟ یہِ وٕنکیٚس کرورٕ پوٚت لُکن ہُنٛد نوٗرٲنی سہلاب، یِم کوکُن پکان؟ یِم پکان أمِس ولی خدایس کُن، یِم پکان أمِس خلیل خدایس کُن، یِم پکان أمِس صفی خدایس کُن، یُس خدایَن چُنو۔ نتہٕ چھُ صفی اللہ لقب حضرت آدم علیہ السلام۔ لہذا یِہُنٛد وارث چھُ حسین۔ اَمہِ پتہٕ چھُ وَنان، اللہ اکبر۔ یہِ نا کانٛہہ وَنیو باغی مورُکھ، یہِ نا کانٛہہ وَنیو اِمامَس ٲس اقتدارٕچ بۄچھِ۔ نا، اِمام نہ آو ننہِ خٲطرٕ، بلکہِ اِمام علیہ الصلوۃ والسلام کران، السلام علی الحسین المظلوم۔ اے سلام ٲسۍ نہٕ تٔمِس مظلوم حسینس۔ اے مظلوم کُس سا جوانو، ییٚمۍ سٕنٛز کتھ بوزن نہٕ، ییٚمۍ سُنٛد حق یی نہٕ دِنہٕ، ییٚمِس مظلومس پٮ۪ٹھ مُصیبتن پٮ۪ٹھ مُصیبت تراوان، مگر کانٛہہ آسہِ نہٕ ٲس کھولن وول، یہِ چھُ مظلوم۔ اَسہِ کۭتیاہ حظ مظلوم بنٲومٕتۍ وٕنکیٚس؟ اَسہِ کۭتیاہن ہُنٛد حق غصب کوٚرمُت؟ اَسہِ کۭتیاہ حظ گرن منٛز مظلوم بنٲومٕتۍ؟ اَسہِ کۭتیاہ حظ، یُس اکھ بُزرگا وَنان، ہے، صرف چھُ ثواب وَنان، ہے، أسۍ حظ چھِ وَنان یِمے بلاے کہِ کۭتیاہ مظلوم چھُ اَسہِ گرٕ بچہِ بنومُت، ییٚمہِ سۭتۍ تربیت چھِ أسۍ کران۔ یہِ کوٗر بنٲو مظلوم، ییٚمِس نہٕ بہٕ وقتس پٮ۪ٹھ چھُس کوٗری حصہٕ دِوان، یہِ نَے پَزِ نہٕ یہِ کٲم کَرٕنۍ۔ یہِ چھُنا مظلوم؟ أسۍ کیٛاہ سلام سوزو تٔمِس مظلومس، ییٚلہِ أسۍ پانہٕ نعوذ باللہ ظالم؟ السلام علی الحسین مظلوم، اکھ چھُ مظلوم، بیٚیہِ الشہید۔ شہید سُنٛد مقام چھُ واریاہ تھوٚد، اور حسین چھُ شہید۔ اَمہِ پتہٕ چھُ حسینس پٮ۪ٹھ ووٚنمُت۔ لہذا زیارت اربعین چھُنہٕ مطلب جناب زینب کبریٰ سٕنٛدِ جان۔ یہِ علم، یہِ پرچم، یہِ گِریا، یہِ ودُن، یہِ زیارت، یہِ دعا، یہِ گژھِ سبب بنُن وقتہٕ کِس مظلومس گژھِ اَمہِ سۭتۍ حمایت سپدٕنۍ۔ نتہٕ یہِ نہٕ ژٕ ودکھ تہٕ بیٛاکھ نفر بناوُن مظلوم۔ اَمہِ پتہٕ چھُ اکھ دردناک جملہٕ امام صادق فرماوان، وقتیل الابا۔ اے سلام ٲسِن تٔمِس جنس یُس ؤدۍ ؤدۍ آو مارنہٕ، ؤدۍ۔ امام زین العابدین صٲب روایت کران، میون بابہٕ بنووُکھ تیوٗتاہ مظلوم، پانے اوس ودان تہِ، پانے اوس ژھۄپہٕ تہِ کران۔ کانٛہہ آو نہٕ امامس سا اتھ پترٕ دٲرِتھ سا لگوے بلایہِ، بلکہِ پٔتۍ کِنۍ ٲسِس پامہٕ دِوان، یا حسین، از کتہِ چھُے بابہٕ شیرِ خۄدا؟ ہے، تُہۍ ٲسِو وَنان، اَسہِ چھُ مُشکِل کُشا کتہِ چھُے؟ از کتہِ چھُے؟ ییٚلہِ جوانس آو اتھ شانس پٮ۪ٹھ پامہٕ دِتھس، ییٚلہِ شیٖر خار گوس اتھن پٮ۪ٹھ پیوستہٕ پامہٕ دِتھس، ییٚلہِ بوے پیوس میدانس منٛز پامہٕ دِتھس۔ توے اوس نہٕ مظلوٗمِ کربلا کٲنٛسہِ پاوان، ودان تہِ اوس پانے، صبر تہِ اوس پانے کران۔ فرماوان، وقتیل الابرار۔ ہے، امام ہا چھُ سُہ یُس ؤتھۍ ؤتھۍ آو مارنہٕ۔ گوٚو اکھ بس امام حسین سٕنٛز معرفی کران۔ اسہِ ونان امام صادق علیہ الصلوۃ والسلام فرماوان، ہے، یہِ نا مورُکھ نہٕ باقی، یہِ ہا مورُکھ ولی خدا، یہِ ہا مورُکھ خلیل خدا، یہِ ہا مورُکھ حبیب خدا، یہِ ہا مورُکھ صفی خدا، ہے، یہِ ہا مورُکھ مظلوم، ہے، یہِ ہا مورُکھ شہید، یہِ ہا مورُکھ ؤتھۍ ؤتھۍ مورُکھ، ؤتھۍ ؤتھۍ مورُکھ۔ مگر امہِ پتہٕ چھُ اتھ دُعاہس منٛز ونان، اتھ زیارتس منٛز فرماوان، امامن کیٛاہ کوٚر؟ فرماوان، فأغبر فی الدعاء، کانٛہہ وتھا ترٛٲوٕن نہٕ، ییٚمہِ سۭتۍ لُکن اوس دعوت، کانٛہہ وتھ ترٛٲو نہٕ مولا۔ عباس دیُتُن، علی اصغر، حتیٰ علی اصغر دیُتُن، پتہٕ تہِ ووٚننکھ، اے عمر سعد سٕنٛدیو لشکرو، اے تلا یِیِو، بہٕ ہا لۄکچو یہِ خوٗن، بہٕ ہا لۄکچو جوان سُنٛد دود، اے ؤنِو، کانٛہہ وتھ ترٛٲو نہٕ۔ ومنح النصح، نصیحت روٗد کران۔ توے چھُ لیکھان یہِ لاجِک امام حسین علیہ السلام سٕنٛز، ییٚلہِ شبِ عاشورہ امام حسین علیہ السلام چھُ ژونٛگ کران ژھٮ۪تہٕ، دوٚپنکھ، نیٖرِو، مےٚ نا چھَنہٕ ضروٗرت، یِم ہا چھِ میانہِ خوٗنٕکۍ تشنہٕ چھِ میانہِ خوٗنٕکۍ، نیٖرِو تُہۍ۔ مگر یِہوٚے حسین چھُ، ییٚلہِ نہٕ کٕہٕنۍ چھُس آسان کربلاہَس منٛز، صدا دِوان، هل من ناصر ینصرنی۔ بہٕ دَپَس، آغا، راتھ ہے دوٚپُکھ نیر، آز کیٛاہ چھُکھ دَپان، چھا کانٛہہ مدد وول؟ حسین فرماوان، بہٕ اوسُس دَپان، راتھ میٲنِس خیمس منٛز گوٚژھ نہٕ کانٛہہ ناپاک آسُن، سُہ نیرِ میانہِ خیمہٕ منٛز۔ اگر کٲنٛسہِ حرام أنِتھ رۄپَے پتہٕ کرِ شب، مےٚ نا چھُنہٕ سُہ شب ضروٗرت۔ اگر لُکن وتھ ژٔٹٕن تہٕ لُکن دیٛاناوِ بٕتھِ بٕتھِ، مےٚ نا چھِنہٕ یِم بٕتھِ بٕتھِ ضروٗرت۔ میٲنِس خیمس منٛز گژھِ پاک باز آسُن، سُہ جوان آسُن ییٚمِس نہٕ نمازِ صبح قضا گژھِ، سُہ جوان یُن ییٚمِس نمازِ ظہر، نمازِ عصرُک خیال آسہِ۔ مےٚ نا چھُنہٕ سُہ جوان یُس بٕتھِ بٕتھِ دی تیٖتیٛاہ، مگر صُبحٲے آسہِ راتس کوٚرُن جزا فضا، صُبحٲے کٔرٕن، مےٚ نا چھُنہٕ یہِ ضروٗرت۔ امام نصیحت کٔر امام حسین علیہ السلام۔ کانٛہہ وتھ ترٛٲوٕن نہٕ۔ اچھا مولا، راتھ تۄہہِ فرمووُ نیٖرِو، دوٚپُن میٲنِس یتھ خیمس منٛز گژھِ نہٕ کانٛہہ ناپاک آسُن، یُس یِمن پاک بازن منٛز آسہِ، سُہ نیرِ، تٔمِس ترٛاوٕ بہٕ وتھ۔ مگر آز مولا، آز نہٕ کٕہٕنۍ، دپان چھُ عمر سعد سُنٛد لشکر، یُس ناپاک لشکر چھُ، خبر کانٛہہ پاک باز ما آسہِ۔ ہے، سُہ ما آسہِ ورگہٕ نالہٕ آمُت، تٔمِس ما آسہِ پروپگنڈ کوٚرمُت، ہے، خبر سُہ ما آسہِ میٲنِس آلوس پٮ۪ٹھ یی اور تٔمۍ سُنٛد ٲخرت گژھِ۔ امام چھُ یہِ کران، نصیحت کران بیٚیہِ، اللہ اکبر، وبذل مهجته فيه، ہے، زُو حد، زُو حد۔ امامن دیُت زُو، یہِ ساروی کھۄتہٕ ٹوٹھ چھُ لُکن۔ زُو چھُ ساروی، کیٛاہ سا، اگر بہٕ حق وَنہٕ، مےٚ مارن۔ اگر بہٕ ہُمِس حمایت کرٕ، مےٚ مارن۔ چھُ لُکن زیادٕ پریشٲنی۔ اکھ چھُ پریشٲنی رۄپیہِ ہٕنٛز، رِزقٕچ، بیٚیہِ چھُکھ زُوُک۔ خۄدا چھُ دَپان، دۄنوَے دِمَے۔ زُوُک تہِ چھُسَے بٕے مٲلِک، رِزقُک تہِ چھُسَے بہٕ۔ کھوژ، کٔمِس چھُ کھوژان؟ عمر سعدن، ابن زیادن، یزیدن کریو تیُتھ ماحول کھڑا کہ امام حسین علیہ السلامس تھوٚو نہٕ کٕہٕنۍ وتھ۔ مگر تمہِ پتہٕ تہِ فرمووُن، ہیہات منا، بہٕ نہ حض کرے نہٕ سُہ قبوٗل، ژٕ کر اَمہِ کھۄتہٕ۔ ژٕ کر مےٚ پارٕ پارٕ بدنس، مگر میانہِ اکہِ اکہِ بدنُک حصہٕ ونہِ ہیہات منا۔ جوانا، یہِ نا آز ذلت قبوٗل کر۔ یہِ نا یِمو اتھو راتھ 40مہِ علم تُجِتھ، یِمو اتھو ژےٚ راتھ حسین حسین کوٚرُتھ، یہِ نا پگاہ یِہوٚے اتھٕ وقتہٕ کِس ابن زیادس ووٹ ترٛایہِ۔ ماشاءاللہ، لڑٲے چھُو پتہٕ کران، بٕے نتہٕ بٕے گوٚژھ ووٹ، میونُے کلہٕ گوٚژھ اتھ سوشل میڈیاہس۔ حسن کیٛاہ چھُ؟ یہِ فرمو، أسۍ ہسا چھِ سٲری عباس زینب۔ کیٛازِ ووٚننس عباس؟ کیٛازِ ییٚلہِ جناب زینب وۄنۍ مدیٖنہٕ کُن چھُ پکان، گۄڈٕنیُک اوسُس یِہوٚے احساس، تتہِ ونان، عباس کتہِ چھُے زینب؟ یہِ عباس نہ اوس نہٕ تَمہِ ساتہٕ، یہِ حظ چھُ ہر وقتس منٛز ضروٗرت۔ یہِ عباس چھُ تۄہہِ جوانن وَنُن، تۄہہِ بُزرگن وَنُن۔ یہِ نا وقتس پٮ۪ٹھ جناب زینب سٕنٛدِ ژادرِ پامال گژھیو، تُہۍ دِیِو ژھۄپہٕ کٔرِتھ۔ كنا عباسك يا زينب۔ یہِ جملہٕ تھٲیِو زِندٕ، یہِ نعرٕ تھٲیِو زِندٕ۔ لہذا تیٚلہِ گژھِ قومس منٛز فرق، تیٚلہِ گژھِ تمیٖز قومس منٛز، تیٚلہِ ننہِ اَسہِ یَتھ سٹیجس پٮ۪ٹھ کُس کھالوُن اور کُس کھالوُن۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ، بہٕ چھُس واللہ تۄہہِ قلبہٕ سۭتۍ تُہنٛدٮ۪ن محبتن، تُہنٛدٮ۪ن شفقتن سٮ۪ٹھاہ شُکر گُزار۔ مگر بہٕ چھُس دپان، وٕنکیٚس چھِ سٲنۍ اُستاد، تِم أنۍوُکھ یَتھ سٹیجس پٮ۪ٹھ۔ یِہُنٛد چھُ حق۔ کوٗشِش کٔرِو سُہ أنۍوُن یُس حق تہٕ حق پرستس سۭتۍ سۭتۍ آسہِ۔ سُہ مہٕ أنۍوُن یُس یورٕ نیرِ تہٕ ووٹ ترٛایہِ۔ سُہ مہٕ أنۍوُن یُس یورٕ نیرِ تہٕ بیٛاکھ مَرِ، کلمہ پَرِ۔ تیٚلہِ کیٛاہ فٲیدٕ چھُ آزاد ممبر، آزاد سٹیج تھاوُن؟ حسین چھُ وَنان، بہٕ چھُسو نہٕ وَنان، دَپان، زُو دیُتُن، زُو دیُتُن بیٚیہِ، لِيَسْتَنْقِذَ عِبَادَكَ مِنَ الْجَهَالَةِ۔ اے آقا، ژےٚ حظ دیُتُتھ زُو، کَمہِ خٲطرٕ؟ تاکہِ لُکھ کَڑَکھ جہالت منٛز، تاکہِ لُکھ کَڑَکھ ضلالت منٛز۔ لُکھ ہا چھِ بے خبر، یِم ہا کَرَکھ خبردار، بہٕ ہا دِمہٕ زُو، مگر کانٛہہ جوان، کانٛہہ بُزرگ گژھٮ۪م نہٕ پگاہ گۄنہٕکِس دلدلس منٛز پھسُن۔ اَمہِ پتہٕ کۄس وَتھ چھو تۄہہِ امام حسینٕنۍ شہادت تۄہہِ؟ کیٛازِ کربلاہَس منٛز درٛایہِ زٕے وَتہٕ، یا چھُ یزیدی بَنُن، نَتہٕ چھُ ترٛیٚیِم وَتھ چھیی نہٕ وۄنۍ، ژٕ کیٛاہ بَنَکھ؟ ژٕ تیٚلہِ گوٚو مُنافِق۔ أمِس قرآن وَنان، یہِ چھُ لعنتُک مستحق۔ یا دَپ بہٕ چھُس حسینی، لاگ حسینی جامہٕ، تُل حسینی تلوار، بہٕ چھُکھ وقتہٕ کہِ یزید کر دِفاع۔ نَتہٕ لاگ یزیدیُک دروازٕ، کھےٚ گۄشتہٕ کباب، تیٚلہِ چھُنہٕ مسلہٕ۔ یزیدی، لہذا یِمے زٕ وَتہٕ درٛاے، بحیرۃ الضلالہ۔ تَوَے فرماوان عربی یُک جملہٕ چھُ الحمدللہ، لِیَسْتَنْقِذَ، استنقاذ چھُ وَنان تٔمِس یُس نجات دِنہٕ وول آسہِ۔ یُس آبس منٛز چھُنہ غرق گژھان، پتہٕ چھُ تٔمِس کانٛہہ کڑان، تٔمِس چھُ وَنان نجات دِنہٕ۔ امام حسینن کوٚر پنُن پان خوٗنس منٛز یہِ رووُن، اتھ خوٗنہٕ سمندرس منٛز ترٲوُن وۄٹھ، یتھ متعلق فرماوان حضرت زینب کبریٰ سلام اللہ، یا جدہ ھذا حسین، اللہ اکبر، میانہِ جدٕ، یہِ چھُ سُہ حسین کُس؟ مرمل بدماء، یُس خوٗنہٕ کِس دٔریاوس منٛز چھُ۔ کمہِ خٲطرٕ؟ لِیَسْتَنْقِذَ، تاکہِ لُکن دی یہِ نجات۔ کمہِ؟ مِنَ الْجَهَالَةِ وَحَیرَةِ الضَّلَالَةِ، بیٚیہِ کڑِ لُکن گُمرٲہی منٛز کڑِ۔ اے لُکھ ہا چھِ بے خبر، اے لُکن نہ چھنہٕ پتہٕے، مگر اے خطیٖبہٕ، اے ذٲکرٕ، تِژھ پر مرثی، تیُتھ پر خطبہٕ، لُکھ گژھن اویئر گژھٕنۍ، لُکن گژھِ وقتُک یزید یُن اَتھِ۔ یہِ نہ چٲنۍ مرثی پٔرِتھ، خطبہٕ پٔرِتھ لُکن گژھِ دُلہٕ بوٚن، أسۍ کوکُن گژھو۔ تیٚلہِ نہ چھُنہٕ بہتر، گوٚو مَرٕنۍ تیٚلہِ۔ لہذا فرماوان امامن کٔر سٮ۪ٹھاہ تلاش، کوٗشِش کٔرٕن، نصیحت کٔرٕن۔ امامن ہسا تُجے نہٕ گۄڈٕ شمشیر، کوٗشِش کٔرٕن لُکھ گٔژھۍ بچٕنۍ۔ امامن دِتۍ خطبہٕ، امامن دیُتُکھ خوٗن تاکہِ لُکن کڑِ جہالت منٛز نٮ۪بر۔ اما اللہ اکبر، امام کٔمۍ مون؟ اے کمو مون امام؟ وۄنۍ چھُ دشمن شناسی، انشاءاللہ سُہ کرو بیٚیہِ دۄہ عرض۔ پروردگارا، شفیع چھے حضرت زہرا سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، ییٚمہِ ضلالت منٛز اَسہِ حسینس تمنا چھُ أسۍ گٔژھۍ نیرُن۔ أزکِس وقتہٕ کِس حسینس، امام زمانس تمنا، أسۍ سٲنۍ جوان، سٲنۍ بُزرگ، سانہِ ماجہِ، بیٚنہِ، کورِ، یِم گٔژھۍ نہٕ تتھ ضلالتس، تتھ گُمرٲہی منٛز پھٹٕنۍ۔ خدایا، تمہِ ضلالت گُمرٲہی منٛز دِ اَسہِ نجات۔ پروردگارا، شفیع چھے زہرا سلام اللہ علیہا، امام حسین کلماتن پٮ۪ٹھ۔ یہِ زیارت اربعین، ییٚمیُک مقصد تہٕ مُدعا چھُ انسان گژھِ بیدار گژھُن۔ خدایا، ییٚمہِ ؤری تہِ گٔے أسۍ نا اُمید تمہِ زیارتہٕ نِش۔ خدایا، سالِ آیندُک ؤری اَسہِ کٔرِتھ زیارت اربعین حسینی نصیب۔ بیمار دارن، مریض دارن کر شفای کامل عطا۔ پروردگارا، یِم بے اولاد، یِمن کر اولاد صالح عطا۔ یِمن سانٮ۪ن جوانن کر عزت، آبرو، باعزت روزگار نصیب۔ خدایا، طالب علم کر کامیاب۔ رہبر معظم حضرت سید علی خامنہ ای صٲب تھاوُن اَسہِ با صحت و با سلامت۔ طول عمر، عزت و آبرو کر عطا۔ مراجع کرام، علماء دین، بالاخص حضرت آیت اللہ سید سیستانی، سید حسن نصراللہ، شیخ ابراہیم زکزاکی، شیخ عیسیٰ قاسمی، استاد محترم جواد نقوی، جمیع علماء طلاب، سون استاد محترم، پروردگارا، طول عمر، عزت، آبرو کرُن عطا۔ پروردگارا، یہِ سٲنۍ نماز تھٲوزِ پننِس بارگاہس منٛز قبول۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. صل على محمد وآل محمد۔ اے جناب فاطمہ زہرا سلام اللہ علیہا پٔرِو بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ اے باب الحوائج جناب حضرت عباس علیہ السلام پٔرِو بُلند بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ الحمد لله رب العالمين، والصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وعلى أخيه ووصيه أمير المؤمنين وعلى بنته الصديقة الفاطمة الزهراء سيدة النساء العالمين، وعلى الحسن والحسين وعلي بن الحسين محمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة بن الحسن القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. ؤلِو دعا کرو تس آبہٕ سۭتۍ خٲطرٕ۔ اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا، وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. ولعنة الله على أعدائهم أجمعين. أما بعد، عباد الله، أوصيكم وبنفسي بتقوى الله وبنظم أمركم. بندگان الہی، تۄہہِ تہٕ پننِس پانس چھُس وصیت نصیحت کران، تقوی الہی کرو حٲصِل۔ بہٕ اوسُس عرض کران گۄڈٕنِکِس خطبس منٛز زیارت اربعینٕکۍ یِم نورانی جملات، یتھ منٛز گۄڈٕنیُکُے امام صادق علیہ السلام چھُ پننِس شاگردس صفوانس دپان، "اے صفوان، ییٚلہِ زیارت کرکھ میٲنِس جدس، یِم کلمات ٲسۍ زِ ادا کران، یِم الحمدللہ تۄہہِ پٔرِو، خدا تھٲینو پننِس بارگاہس منٛز قبول۔" اکھ کہِ امام حسین چھُ کُس؟ دوٚیِم، امام حسین علیہ السلام کیٛاہ کوٚر؟ اور دوٚیِم چھُ، کٔمۍ مور امام حسین علیہ الصلوۃ والسلام؟ انشاءاللہ سُہ کرٕ بیٚیہِ ساتہٕ عرض۔ اما حالات حاضرہ، وٕنکِکۍ حالات یِم أسۍ وٕچھان چھِ پوٗرٕ ورلڈس منٛز، سُہ چھُ اکھ بوٚڑ بارٕ مُصیبت یُس نہٕ لُکن بلکہِ امریکہس چھُ۔ امریکہُک یُس زن وٕنکیٚس صدر چھُ، اکثر کوٚر تٔمۍ فی الحال فونہٕ ذٔریعہٕ تمام مُلکن فون، یہِ چھُ فونٕے پٮ۪ٹھ کران کتھ۔ وۄنۍ چھُنہٕ سُہ بظٲہِر یِوان برونٛہہ کُن، کیازِ یہِ چھُ یژھان زٔمیٖنہٕ بناوُن۔ یِتھ پٲٹھۍ اکھ زٔمیٖندار، الحمدللہ، خۄدا کٔرِنۍ زِراعتس برکت۔ یِتھ پٲٹھۍ زٔمیٖندار چھُ گۄڈٕ زٔمیٖن تیار کران، پتہٕ چھُ وٕچھان موسم، پتہٕ چھُ ترٛاوان یہِ بیول۔ یِتھے پٲٹھۍ چھُ یہِ بدبخت تہِ وٕنکیٚس کران کوٗشِش زٔمیٖن بناوُن۔ اما انشاءاللہ ییٖتِس کالس ولایت چھُ، ییٖتِس کالس أسۍ تٔمِس دامان چھِ رٔٹِتھ، قطعاً ہیٚکہِ نہٕ یہِ شیطان بُزرگ پننِس مقصدس منٛز کامیاب گٔژھِتھ۔ مگر أسۍ گژھو وقتہٕ کِس رہبرس حمایت کرُن، یہِ چھُ مقصد۔ نتہٕ اگر أسۍ امام ترٛوو یَلہٕ، تیٚلہِ گژھو أسۍ تہِ ضلالتس منٛز پتہٕ گرفتار، اللہ تعالیٰ رٔچھِنۍ۔ اور دوٚیِم، یِم زن افغانستانس منٛز چھُ وٕچھان تُہۍ وٕنکیٚس حالات، طالبانن ہٕنٛدۍ اثرات ہیٚتِن وارٕ وارٕ وۄنۍ پیٚنۍ، چاہے پٲکِستان آو وننہٕ، چاہے تاجِکستان، یِم زن اتھ اطرافس منٛز چھُ، وارٕ وارٕ ہیٚتِن تمِکۍ اثرات نموٗدار گژھٕنۍ۔ کہِ یُس زن مقصد یِمن اوس، تہٕ انشاءاللہ تتھ منٛز گژھن نہٕ کامیاب، مگر مُسلمانن گژھِ انشاءاللہ جانس تہٕ مالس رٲچھ گژھٕنۍ۔ اور یُس زن پٔتمہِ لٹہِ الحمدللہ خۄداے سُنٛد شُکُر اربعین اوس، کہِ یُہس یتھ مہلک وبا کِس دورس منٛز تہِ ٲسۍ کربلاہس منٛز 1 کرور تہٕ 60 لچھ تقریباً۔ یعنی یہِ چھَنہٕ کانٛہہ تعداد، ییٚلہِ 7 کرور اوس آسان۔ مگر پھر بھی اللہ تعالیٰ سُنٛد چھُ یہِ وعدٕ کہِ خۄدا ترٛایہِ نہٕ خٲلی امام حسین ہٕنٛز ذِکر۔ 1 کرور تہٕ 60 لچھ یُس زن حرم عباس علیہ السلام والیو رپورٹ دیُت، قریباً ٲسۍ ییٖتیٛاہ۔ یِتھَے پٲٹھۍ پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ علاقن منٛز اوس اربعین الحمدللہ۔ سٮ۪ٹھاہ مُبارک چھُ یِمن پیٚمنہِ کٮ۪ن جوانن، یِمو ہٲیِتھ دیُت پٔزۍ پٲٹھۍ أسۍ ہٮ۪کو عزادٲری منٛز ڈسپلن أنِتھ، أسۍ ہٮ۪کو نظم تھٲیِتھ۔ سانہِ ماجہِ بیٚنہِ کورِ روزن تحت ییٚلہِ أسۍ پانہٕ منظم گژھو۔ ییٚلہِ أسۍ پانہٕ بد نظم آسو، تیٚلہِ یی نہٕ نظم کُنے جایہِ۔ اور حسین سُنٛد جلوس، حسین سٕنٛز مجلس چھُ نظم ہیٚچھناوان، ڈسپلن ہیٚچھناوان۔ لہذا تِمن چھُس مُبارک کران، تِمن جوانن پٔزۍ پٲٹھۍ، یِمو واقعاً اَمیُک خیال تہِ تھوو۔ اور یُس زن أسۍ وٕچھان چھِ وٕنکیٚس کٔشیٖرِ منٛز حالات، تِم چھِ خطرناک۔ مجالسن، مساجدن تہٕ سکوٗلن چھُ کورونا۔ باغن، ٹوٗرِسٹن، تِمن چھُنہٕ کورونا۔ اوترٕ درٛاو زٔرۍ وَلہٕ جلوٗس، دوٚیمہِ لٹہِ دوٚپُکھ اَتہِ سا گٔے گیدرِنٛگ زیادٕ، اَتہِ چھُ پازِٹِو۔ ییٚمہِ ساتہٕ تَتھ پیٖکَس پٮ۪ٹھ اوس وبا، ییٚلہِ ٹوٗلِپ گارڈن اوس، تَمہِ ساتہٕ درٛاو نہٕ کانٛہہ پازِٹِو۔ وٕنکیٚس وٕچھِو تُہۍ نِشاط، شالمور، یِم باغ، کیٛازِ اَسہِ چھُ اورٕ نظر، تھوڑا چھُ تۄہہِ پَتہٕ گُلمرگ، پہلگام، تَتہِ چھِ نیٚبرٕ کَنۍ ڈاکٹر تہِ بِہِتھ، تِم کران ٹیسٹ تہِ، ماسک تہِ دِوان، اَتہِ چھُنہٕ پَتہٕ کورونا یِمَن روزان۔ مگر ییٚلہِ سانہِ مسجد منٛز سوشل ڈسٹنس تہِ روزِ، ماسک تہِ روزِ، جوان خیال تہِ تھاوان، تَمہِ پَتہٕ تہِ چھِنہٕ نٮ۪مازِ دِوان۔ کیٛازِ؟ یِمن بچن، یِم بچہِ وٕنکیٚس، واللہ، بہٕ چھُسو گُزٲرِش کران تۄہہِ والدین، یِمن بچن سۭتۍ متہٕ کٔرۍتو زیادٕ کِہیٖنۍ۔ یِم ہا گٔے أنٛدرٕ کَنۍ ہاے للہ گٔے یِم بِچارٕ۔ یِم ہا وَنہن، یِمن اوس ڈسپلن، یِمن اوس صُبحٲے وۄتھنُک ڈسپلن، برش کرنُک ڈسپلن، شۄنٛگنُک، یِم ہا گٔے بِچٲرۍ خبر۔ مگر مٲلِس ماجہِ تہِ پزِ یِمن پیشنس زیادٕ تھاوُن، صبر تھاوُن۔ کیٛازِ أمِس بچس روٗد نہٕ وۄنۍ سُہ توازُن برابر، یہِ گوٚو انڈسپلن۔ یہِ بچہِ یُس صُبحٲے اوس نیران موجی چایہِ ہُنٛد تہِ اوس چٮ۪وان وقتس پٮ۪ٹھ، پلون ہُنٛد تہِ اوس لاگان وقتس پٮ۪ٹھ، بوٗٹن ہُنٛد تہِ اوس لاگان، گاڑِ تہِ اوس کھسان، یہِ چھُ وۄنۍ بِچور صُبحٲے تہِ بسترسٕے منٛز، شامس تہِ۔ وۄنۍ اگر کُنہِ ساتہٕ تہِ گرِ یی ہا گِنٛدُن، اَسہِ چھُنہٕ صبرا روزان۔ کوٗشِش کٔرِو بِچارٕ، یہِ چھُ ظُلُم، وۄنۍ مہٕ کٔرِو تُہۍ بیٛاکھ چیٖز۔ اکثر چھِ مٲلۍ مٲلۍ دَپان، "ہتہٕ حظ بچہِ گٔے خراب۔" نہ، یِم نا گٔے نہٕ دَپ، ژےٚ مۄکلیوے صبر، ژےٚ چھُے نہٕ سُہ صبرا۔ ژٕ اوسُکھ صُبحٲے کران حوالہٕ سکوٗل وٲلِس، شام تام ٲسٕے نہٕ آسان پتہ بچہِ سٕنٛز۔ زالہِ سُہ اُستاد بِچارٕ، ییٚمِس یہِ 8 گٲنٛٹن اوس آسان برٛونٛہہ کَنہِ۔ لہذا یِم چھِ وٕنکیٚس حالات۔ ترٛیٚیِم، یُس اَسہِ وٕنکیٚس حالات حاضرہ چھُ، سُہ پیوٚو بوٚڑ تاوُن۔ الحمدللہ کٔشیٖرِ منٛز وَنہٕ نہٕ بہٕ، مگر نیٚبرٕ۔ اکھ، یِمن جلوٗسن چھُ وۄنۍ لُکھ تُلان غلط فٲیدٕ۔ یہِ چھُ بیٛاکھ تعلُق۔ اُستاد جواد نقوی صٲب، ہما صلوات بٔرِو تس سلام۔ ہما بہٕ دِوان کٲشُر مجلِس پرنہِ۔ شاید بہٕ چھُس طالب علم، بہٕ نہ چھُس سۄ مجلِس پران، یہِ خطیٖب چھُ۔ نہ حظ ژٕ یہِ، دوٚپُن ییٚلہِ مجلِس پَر، اَمہِ دۄہ چھِ لُکھ آمٕتۍ سٲری۔ کَمہِ محبتہٕ؟ اُستاد سٕنٛدِ محبتہٕ نہٕ کینٛہہ، شبہٕ وٲلۍ چھُنہ اِمام حُسینہِ محبتہٕ۔ دِل چھُ آسان نرم، أچھ چھِ آسان نم۔ اَمہِ ساتہٕ چھِ گیدرِنٛگ آسان واریاہ، کٔمۍ سٕنٛدِ خٲطرٕ یِوان؟ حُسین سٕنٛدِ خٲطرٕ۔ دوٚپُن، یا مےٚ شبہٕ وول جناب، آز اکھ ژٕ، ہاے لُکن ہٕنٛز گیدرِنٛگ، ژھۄپہٕ کر، ووٚنُس أمِس خطیٖب۔ مےٚ چھُ پتہ، یِم ما ٲسۍ نہٕ میانہِ خٲطرٕ آمٕتۍ، یِم ما چھِ اِمام حُسینہِ خٲطرٕ آمٕتۍ۔ ژٕ کیٛازِ چھُکھ مےٚ اِموشنل بلیک میل کران؟ یِم نہ چھِنہٕ میانہِ خٲطرٕ۔ اُستاد فرماوان، زٕ تاوَن پیٚیہِ وٕنکیٚس عزادٲری۔ اکھ چھُ یتھ منٛز تٲجِر متیمٕتۍ، یِمن پنٕنۍ چند، البتہ مےٚ کوٚر عرض، کٔشیٖرِ منٛز چھُنہٕ یہِ وُنہِ یہِ وبا، مگر تُہۍ چھِو باقین پٲکِستان، ہِندُستانس۔ اگر تِمن دَپو مُفت چھو پَرٕنۍ مجلِس، پَتہٕ چھُ یہِ نہ۔ مگر اَسہِ چھُ، مےٚ کوٚر عرض، ییٚتہِ چھُنہٕ، الحمدللہ، ییٚتہِ چھُ اَسہِ مُخلِص ذٲکِر تہِ تہٕ خطیٖب۔ یہِ اکھ بلاے، مگر دوٚیِم بلاے پھلے کٔشیٖرِ منٛز تہِ۔ کیٛاہ سا؟ لُکھ آیہِ اِمام حُسینہِ خٲطرٕ۔ بہٕ گوس، مےٚ کوٚر ذوالجناحس تھپھ، فوٹو تُلُکھ، ہووُکھ مودی جی یَس۔ رَٹھ حظ، وٕچھ مےٚ کۭژاہ گیدرِنٛگ۔ اے بدبختا، یِم نہ چھِنہٕ چانہِ خٲطرٕ، یِم ہا چھِ اِمام حُسینہِ لولہٕ درٛامٕتۍ۔ یِم نہ چھِنہٕ چانہِ خٲطرٕ آمٕتۍ اَتھ ذوالجناحس، یِم نہ چھِنہٕ اَتھ مجلِس آمٕتۍ۔ یِم ہا چھِ آمٕتۍ اِمام حُسینہِ لول۔ آز چھُ 40ہِم، آز کَرٕ بہٕ شبیہ جناب زینب کبریٰ سۭتۍ، بہٕ تہِ گژھٕ تَتھ جایہِ ییٚتٮ۪تھ ذِکرِ حُسین۔ ژٕ چھُکھ فوٹو نِوان تُلۍ تُلۍ، ژٕ چھُکھ سیاست اَتھ گِنٛدان، ژٕ چھُکھ پالٹِشن اَتھ گِنٛدان۔ ہیٚچھِو، عزادٲری منٛز چھُنہٕ کانٛہہ یی نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ تَس ہا باقیَن دۄہَن بُلٲیِو مجلِس، پَتہٕ وٕچھ کۭتیٛاہ یِن۔ یہِ گیدرِنٛگ، یہِ لُکن ہُنٛد یُن، یہِ چھُ صرف تہٕ صرف للہ اور صرف امام حسین علیہ الصلوۃ والسلام سٕنٛدِ لولہٕ آمُت۔ ژٕ مہٕ کر اَتھ مِس یوٗز۔ ہٮ۪س کر، پگاہ چھُے خۄدایَس نِش جواب دیُن۔ اَتھ حظ مولوی صٲب، ژٕ اکھ تیُتھ گیدرِنٛگ ٲس، یہِ نہ ٲس نہٕ میانہِ خٲطرٕ۔ اگر میانہِ خٲطرٕ آسہِ ہا، تیٚلہِ زیوٗن اَسہِ، تیٚلہِ کوٚر اَسہِ کار۔ یِمو چھُ امام حسین، أسۍ تہِ یِوان تٔمۍ سٕنٛدے لولہٕ، لُکھ تہِ یِوان تٔمۍ سٕنٛدے۔ لہذا عزادٲری منٛز چھُ یہِ اکھ بوٚڑ بار وٕنکیٚس یِوان خدشہٕ۔ بٔڑۍ بٔڑۍ گیدرِنٛگ چھِ یِوان یِمے جلوٗس ہاونہٕ۔ یتھ جایہِ تہِ ضروٗرت آسٮ۪کھ، یِمے جلوٗس یِوان برونٛہہ کُن اپلوڈ کرنہٕ تہٕ ہاونہٕ، اَسہِ چھِ ییٖتیٛاہ لُکھ۔ کیٛاہ چھُو گِنٛدان؟ حسین علیہ السلامس کیٛاہ جواب دِیِو؟ ییٚمۍ پنُن زُو دیُت، پنُن عیال دیُت، تۄہہِ کیٛاہ دیُت؟ تۄہہِ چھِو نہٕ چندس تہِ اتھٕ ترٛاوان، یِمن یتیٖمن دِیِو، یِمن مسکیٖنن دِیِو، تۄہہِ چھِو گۄبن رۄپیہِ 10 کڑنہِ۔ اور یِمن جلوٗسن مِس یوٗز کران، کوٗشِش کٔرِو جوانو، کوٗشِش کٔرِو یِمن جاین بٔچِو۔ اور یِتھے پٲٹھۍ امام حسین علیہ الصلوۃ والسلام، لہذا یِم زن وٕنکیٚس سوشل میڈیا چیمپین چھِ بنیمٕتۍ بٔڑۍ بار، اگر مٲدانس منٛز وٕچھو، سیٖر تہِ تُلان نہٕ کُنہِ جایہِ مسجد خٲطرٕ، مگر سوشل میڈیاہس پٮ۪ٹھ چیمپین، کتٮ۪تھ گژھِ أمِس مولوی صٲبس صرف بس یہِ کرن بہٕ وایرل، یہِ کرن بہٕ آبرو ذِکر۔ آسان پیاران آغہٕ صٲبس، مولوی صٲبس، ذٲکِر صٲبس، طالب علمس، کتٮ۪تھ گژھِ أمِس صرف کتھ، بہٕ کرٕ یِژٕے ایڈِٹ اور یہِ کرن بہٕ، کوٚرُکھ نہ حظ؟ پتہٕ کیٛاہ کران؟ ہُہ کران ہُمِس خلاف، یہِ دپان آز کوٚرا أمۍ، آز کرس بہٕ۔ نہ چھُ ہُمۍ سٕنٛدِس ذاتس پٮ۪وان اثر، نہ چھُ ییٚمۍ سٕنٛدِس، نہ چھُ طالب علمس کینٛہہ گژھان، نہ لُکن۔ مذموم چھُ گژھان دیٖنِ رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ جواب دِیِو خۄدایَس، یا سوشل میڈیا کیو چیمپین؟ تَلہ تیُتھ پوسٹا کٔرِو، یُتھ پگاہ یہِ وقتُک یزیٖد یی لڑکاو۔ تَلہ کٔرِو تیُتھ۔ تَتھ چھُ دَپان، اگر بہٕ قاسم سلیمانی سُنٛد فوٹو کھالہٕ، میون اکاؤنٹ گژھِ، یہِ چھُنہٕ کھالان، کیٛازِ اکاؤنٹ گوٚژھ نہٕ بنٛد گژھُن۔ دِیِو ہٲیِتھ، کھٲلِو، کٔرِو أمِس یورٕ انکاؤنٹر۔ دَپُس، ییٚتہِ چھِ حسینی جوان، اَسہِ چھَنہٕ یہِ ضوٚرَتھ یَتھ منٛز سٲنِس حسین سُنٛد ناو یی ہٮ۪نہٕ، اَسہِ نہ چھُنہٕ سُہ سوشل میڈیا ضوٚرَتھ۔ نہ ییٚتہِ توحیٖدی کرنہٕ، تٔتھۍ لٔگۍ مٕتۍ پتہٕ پتہٕ۔ لہذا مےٚ چھِ گُزٲرِش تۄہہِ جوانن، الحمدللہ، بُزرگ چھِ الحمدللہ صاحبِ معرفت، یِم چھِ سٲلِم زانان، یِمن چھُس معٲفی ہٮ۪وان، صرف باعث تذکر چھُس وَنان، مگر تۄہہِ باین چھُسو گُزٲرِش کران، متہٕ کٔرۍتو اَتھ سوشل میڈیاہَس تِتھ پٲٹھۍ یوٗز۔ واللہ چھُ پگاہ جواب دیُن۔ کمہِ دۄہ؟ الیوم نختم علی افواہہم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا۔ اے پگاہ دِنُن اَتھ جواب، خدایا، اے راتس نہ ٲسۍ نہٕ آرام دِوان کرنہٕ۔ اے أسۍ چھا آسان، أسۍ شۄنٛگو، مگر یہِ بلاے اوسُکھ نہٕ یَلہٕ ترٛاوان۔ أمِس کورِ، أمِس سُہ چھُ وٕنکٮ۪س جوانَس کیٛازِ جلدی شرارت کھسان؟ کیٛازِ أمِس چھُ یہِ وبا اَتھس کٮ۪تھ۔ کر یوٗز، تھاو تِم پوسٹ، رہبر معظم چھِ فرماوان، کر سوشل میڈیا یوٗز، مگر کر دشمنس خلاف۔ مگر یہِ نہٕ پننِس بٲیِس، أمِس ذٲکِر صٲبس، أمِس مولوی صٲبس، أمِسٕے آسکھ زاگان کتٮ۪تھ گژھِ سِلِپس منٛز۔ یہِ تاوُن چھُ۔ ہے، اَسہِ نا اوس نہٕ یہِ قومس منٛز، ہے، اَسہِ کتھ تاوُن؟ وۄنۍ ہا چھُو کَتھٕ کرناوان پانے، پانے چھِ أسۍ کرناوان کَتھٕ۔ باقین آو موقعہٕ اَسہِ ٹھِلہٕ کڑنَس۔ دُشمن چھُ آسان پیاران، کَتٮ۪تھ گژھِ أمِس سِلِپ رَٹَن تٔتی۔ اَسہِ ہا اوس تٔمِس اِمام سُنٛد مکتب، یِمن نہ کُنہِ جایہِ کانٛہہ خط و کنسپٹے اوس۔ کَتھ یہِ کَتھٕے۔ لہذا امہِ تفرق نِش نیٖرتو، دُشمن چھُ یژھان، مگر یہِ کَمہِ سۭتۍ گژھان؟ بس یہِ کَرٕ عرض، یہِ چھُ گژھان خاموشی سۭتۍ۔ 95% لُکھ چھِ اصل، 5% چھِ خرٲبی، مگر یِمن 95% ہٕنٛز خاموشی چھِ بنان سبب۔ ہُم بلاے چھِ گژھان اَسہِ۔ حضرت زینب کبریٰ یُس سُنٛد آز شبِ شہادت چھُ، رِوایتن منٛز اکھ 15 رجب، بیٚیہِ آز شبِ 24۔ سۄ فرمان یِمن کوفکٮ۪ن، اے کوفکیو دغا بازو، یِم ما چھِ تِمن فرمان، خۄد مےٚ ما چھُ وَنُن؟ ییٚلہِ مےٚ سۄے کریکٹر آسہِ، بہٕ تہِ چھُس کوٗفی۔ اگر یتھ بیٚمنِس منٛز یِہوے کریکٹر، تُہۍ تہِ کوٗفی۔ سٲنِس شالمورس منٛز تِم تہِ کوٗفی۔ کۄس کریکٹر؟ ییٚمہِ ساتہٕ وٕچھوُن وقتُک یزید برسر اقتدار یِوان، تُہۍ کٔرِو خاموشی۔ کانٛہہ وَنٮ۪س نہٕ، ہتہٕ حظ، یہِ حظ چھُ غلط گژھان، ہتہٕ ژھٕنہٕ بلاے، مےٚ کیٛاہ گوٚو؟ میون گرٕ چھا؟ میون اولاد چھا؟ اور سبب بنیو وارٕ وارٕ، وارٕ وارٕ، ییٚلہِ ظٲلِم گوٚو برسر اقتدار، تٔمۍ أنۍ قٲتِل وجوٗدس منٛز۔ یُس تہِ وۄنۍ ظٲلمس وَنہِ، تٔمِس چھُنہ اَنُن قٲتِل۔ ہے، مارنہٕ یہِ، یہِ نہ چھُنہٕ یورٕ مانان۔ مگر سبب بنیو تُہۍ، یِتھ پٲٹھۍ اِمام چھُ فرماوان زیارت منٛز، لعن اللہ امة قتلتك، اے میانہِ جدٕ، لعنت ٲسِن تِمن قٲتلن یِمو ژٕ مورُکھ۔ ولعن اللہ امة ظلمتك، اے لعنت ٲسِن تِمن یِمو ژےٚ پٮ۪ٹھ ظُلم کوٚر۔ مگر ترٛیٚیِم لعنت کمن سا؟ یِمو بوٗز مگر تھٲوٕکھ أچھ، تِم وٕچھان، اے، أسۍ نہ چھِنہٕ اَتھ لایق۔ اے، بہٕ نہ چھُس نہٕ یَتھ سٹیجَس لایق، نہ سا کھال سا، مےٚ تہِ گژھِ اقتدارٕچ پۄچھِ۔ اے، بہٕ نہ لَگہٕ، تُہۍ کیٛازِ بِہِو خاموش؟ یہِ خاموشی چھو خطرناک، یہِ خاموشی چھو خطرناک۔ اگر یہِ خاموش بیوٗٹھ، تیٚلہِ گژھِ وقتُک حسین بے یار و یاور۔ تیٚلہِ گژھِ وقتہٕ کِس حسین سُنٛد اصغر شہیٖد، ییٚلہِ أسۍ خاموشی کرو۔ لہذا 95% چھُ لُکن وٕنکیٚس یِہوٚے مُصیٖبت، یہِ چھِ خاموشی کران۔ ہتہٕ ژھٕنس بلاے، وۄنۍ کیٛاہ گژھِ أمۍ سٕنٛدِ سۭتۍ؟ وۄنۍ کیٛاہ گژھِ؟ نہ، یہِ چھُ آمُت تُج دِنہِ، نہ دِیہِ نہٕ نار کینٛہہ، یہِ دِیہِ تُج۔ لہذا خاموشی مت کٔرۍتو۔ اگر یہِ خاموشی کٔرو، تیٚلہِ ہا گژھِ وقتُک حسین۔ پتہٕ وٕچھِو تُہۍ کم کم مُصیٖبت یِن۔ بہرحال، وٕنکیٚس یُس اوترٕ بیٛاکھ تاوُن پیوٚو اربعینس پٮ۪ٹھ، سُہ گوٚو نائیجیریاہس منٛز۔ ٲٹھ گٔے بِچارٕ شہیٖد۔ حملہٕ کوٚر، کیٛاہ کوٚر تِمو؟ حکوٗمتس خلاف ووٚن کتہِ؟ حملہ کوٚر۔ اَسہِ پَزِ، أسۍ چھِ تِمن سلام سوزان، تِمن شہیٖدن۔ تٔمِس شیخ زکزاکِس یِم فرزند دِتۍ، مگر دوٚپُن، امام حسینُک مِشن دِمہٕ نہٕ خراب گژھنہٕ۔ اَسہِ کیٛاہ دیُت؟ أسۍ نے وٕنہِ کَتھ دِوان، أسۍ نے رۄپَے دِوان، أسۍ نے اَتھِ دِوان، أسۍ کیٛاہ دِمو زُو ترٛاونہٕ؟ لہذا ہیٚچھِو نائیجیریا کٮ۪ن یِمن شہیٖدن، سلام ٲسِن تِمن پٮ۪ٹھ، حضرت زہرا آسہِ تِمن پٮ۪ٹھ سلام سوزان۔ لہذا اتھ کٔرِو۔ بیٚیہِ چھُ وٕنکیٚس دُنیہٕکۍ یِم حالات چھِ، برطانیہس منٛز وٕچھِو تُہۍ پیٹرولُک بحران آو۔ وارٕ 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 چھُ أکسٕے مُلکس، ییٚلہِ نایہِ منٛز سٲری آسان، اکھ کرِ گوٚد، سٲری چھِ، کانٛہہ دَپہِ، "ہتا میانہِ سیٖٹ تل کتہِ گوٚو گوٚد، یہِ گوٚو فلٲنۍ جایہِ۔" اتھ منٛز چھِ سٲری بِہِتھ۔ لہذا اور یتھ ہفتس منٛز گوٚو بوٚڑ بار اکھ نۄقصان، سُہ گوٚو حضرت آیت اللہ حسن زادہ۔ صلوات پٔرِو۔ اے واقعاً چھِ عظیٖم ہستی۔ تۄہہِ چھو پتہ، أمِس سۭتۍ متعلق وۄنۍ نیران تِم وارٕ کارٕ وٕچھِو تُہۍ، یِم چھِ فرماوان، ییٚلہِ رہبر معظم چھُ، رہبر کمو پرزنوو؟ اَسہِ چھُنہٕ پتہٕ، أسۍ دَپان، ہتہٕ حظ کیٛاہ گوٚو رہبر؟ نعوذ باللہ۔ یہِ چھُ پرزنوو کٔمۍ؟ یُس عارف چھُ۔ ییٚمِس متعلق علامہ طباطبائی اعلی اللہ مقامہ فرماوان، میون یہِ سٹوڈنٹ نہ پرزنوو نہٕ کٲنٛسے الا امام زمان علیہ السلام۔ یہِ فرماوان، دپان، ہیا لُکو، ییٚلہِ ووت رہبرس نِش، سلام کٔرنس۔ کِتھ پٲٹھۍ؟ مےٚ گژھان مُشکِل رہبرس دُعا کرُن۔ مگر أمۍ بُزرگوارن کِژھ سلامت؟ دوٚپنس، السلام علیک یا مولائی۔ رہبر ووٚتھُس، ہے آقا، ہے ژٕ کیوں مےٚ ونان مولا؟ ہے بہٕ نہ چھُس نہٕ اتھ لایق۔ دوٚپنس، آقا، واللہ چھُم، اگر مےٚ اکھ مکروہ آسہِ ہا ژےٚ نِش وُچھمُت، بہٕ ونہٕ ہے نہٕ یہِ لقب۔ أچھن تولان رہبر، ہوکُن گژھیا کِنہٕ یوکُن، ہُہ صٲب چھا کِنہٕ چھُ سیٚدیو کم کم چھُ رہبر پرزنومُت۔ امہِ پتہٕ ونان یِہوے حسن زادہ آملی، اے لُکو، یہِ نا تُہۍ ؤنِو رہبر، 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 یہِ نا چھُنہٕ رہبر۔ کانہٕ دٲرِو، کانہٕ دٲرِو رہبر سٕنٛدٮ۪ن کتھن۔ کیازِ؟ یِتھ پٲٹھۍ یہِ کن چھُ داران امام زمان سٕنٛدٮ۪ن۔ کیٛاہ بوٚڑ مُصیٖبت آو، یعنی اکھ یار، اکھ یاور، اکھ یُس زن دِفاع اوس کران رہبرس ہر وِزِ، یہِ اکھ گوٚو اَسہِ نِش جُدا، انشاءاللہ۔ خدا کٔرِنَس شہدائے کربلا منٛز۔ اور أسۍ چھِ زانان أزیُک شب چھُ مُصیٖبتُک شب، حضرت زینب کبریٰ سلام سٕنٛز شہادت کِتھ پٲٹھۍ گٔے، اور ییٚتھۍ ہفتس منٛز چھُ شہادت امام حسن مجتبیٰ بیٚیہِ رسول خدا صلی اللہ علیہ وسلم۔ اتھ مصیبتس پٮ۪ٹھ چھُس بہٕ تسلی عرض کران، مجلسن منٛز گٔژھِو، بوٗزِو، علماءن نِش کٔرِو استفادٕ، ذِکر کٔرِو، فِکر کٔرِو، کیازِ آو الحمدللہ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛز خدمت کٔرِو بیان۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کۭژاہ مصیبت تُلہِ، کۭژاہ سختی تُلن، کۭژاہ توہین کٔرہس۔ مےٚ أکِس طالب علمس چھُ کُنہِ ساتہٕ کانٛہہ بُزرگ کران روب، بس بہٕ چھُس دوٚیمہِ لٹہِ وٕچھان مسجد ہُنٛد بُتھ۔ پیغمبرس کۭژاہ کٔرٕکھ توہین، مگر تمہِ پتہٕ تہِ اوس دپان اُمتی، اُمتی، توے تہِ اوس ناو رحمت للعالمین۔ لہذا أمِس آقس تہِ اوس۔ مگر دوستو، یہِ عجیب مصیبت، یعنی تۄہہِ اوترٕ بوٗزوٕ تہِ کہِ جناب زینب کبریٰ سُنٛد تمہِ زندان منٛز نیرُن، پتہٕ یُن کربلا۔ جی واللہ۔ یعنی کربلاہس منٛز تہِ سُہ ہیوٚکُن نہٕ تِتھ پٲٹھۍ ؤنِتھ، مگر ییٚلہِ زینب کبریٰ مدیٖنہٕ نزدیٖک، گۄڈٕ تُہۍ بوٗزمُت چھُ جناب زینب کبریٰ۔ اَمہِ پتہٕ ووٚنُکھ مدیٖنہٕ کٮ۪ن، اے مدیٖنہٕ، امام زین العابدیٖنَن سوٗز سُہ رٲوی بشیٖر یزرم، دوٚپُس، ژٕ گژھ یِمن مدیٖنہٕ کٮ۪ن، اَکے وقتہٕ نہ اژو نہٕ أسۍ اندر۔ ژٕ دَپُکھ، یِم ہسا چھِ آمٕژ۔ آقا، بہٕ دَپہٕ جناب زینب آے۔ آقا، بہٕ دَپہٕ کیٛاہ وَنَکھ؟ دوٚپُس، یِم مدیٖنٕکۍ لُکھ چھِ سٮ۪ٹھاہ سوال کران۔ لہذا ییٚلہِ گژھکھ، دَپُکھ، اے مدیٖنہٕ کیو لُکو، ایا شامٕکۍ أسیٖر۔ دَپان ییٚلہِ بشیٖر، تَتہِ چھُ حضرت اُمہِ کلثوم دِوان فریاد، اے میانہِ جد سٕنٛدیو مدیٖنہٕ، لا تقبلی، اَسہِ نہ کٔرۍزیو نہٕ قبوٗل۔ کیٛازِ؟ أسۍ ہا درٛایے ڈالہِ ہٮ۪تھ، مگر أسۍ ہا آے اورٕ جامہٕ۔ اے بٔڈِ بب سٕنٛدِ مدیٖنہٕ، یہِ نا سوال کٔرِو، حسین کتہِ چھُ یہِ زینب؟ یہِ نا سوال کٔرِو۔ دپان ییٚلہِ اُم البنین آیہِ برونٛہہ کُن، دپان صدا دِتُن، اے زینب کتہِ؟ دوٚپُس، یہِ چھَنا زینب؟ دوٚپنَس، ہے زینب، مےٚ ہسا بوٗز، اے واللہ، مےٚ بوٗز ژےٚ نِہے ژادر، مگر مےٚ گوٚو نہٕ یقیٖن۔ تیٚلہِ دوٚپُن، ییٚلہِ مےٚ بوٗز میٲنِس عباسس چھُ شانہٕ جُدا۔ واللہ گوٚو یقیٖن۔ اے مےٚ گوٚو یقیٖن۔ اے زینبس آسہِ نہٕ ژادر روٗزمٕژ۔ جوانو، خدا دِنو عزت۔ واللہ آسہِ مدینہ رسولس منٛز حضرت زہرا تہِ لرِ لرِ پھیران۔ رسول خدا تہِ آسہِ فریاد کران۔ اے میانیو خانہٕ مالیو، اے بہٕ اوسُس پیاران، اما اکھ مصیبت کر عرض، بس یہِ ختم کر تمام۔ السلام۔ ساروی کھۄتہٕ مُصیٖبت تَمہِ ساتہٕ ییٚلہِ جناب زینبس آو پرٛژھنہٕ، اے زینب، امام حسینس ٲس نا کوٗر؟ مہٕ پرٛژھِو، اے مہٕ پرٛژھِو، کیٛازِ؟ سۄ آسہِ وَنان بٲگوانس منٛز، بابا، اے خدا، آے سٲری وَنہِ کربلا۔ خدایا، بحق امام زینب۔ پروردگارا، شبی چھے سۄ یتیٖم کوٗر۔ خدایا، یۄس نہٕ پتہٕ کربلا وٲژ کِہیٖنۍ۔ خدایا، یِمن سانٮ۪ن جوانن بُزرگن چھُے تمنا کربلا گژھنُک۔ خدایا، سالِ آیندُک اربعین کٔرزِ اَسہِ نصیب۔ خدایا، یِمن بُزرگن کر عاقبت ایمان عطا۔ یِمن سانٮ۪ن جوانن کر معرفت حسین نصیب۔ خدایا، سانٮ۪ن شیٖر خوارن، سانٮ۪ن بچن کر علمُک بہار عطا۔ سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛدۍ رنٛگ رنٛگ مُشکِلات کر آسان۔ رہبر معظم، مراجع کرام، علماء دین، باصحت و باسلامت۔ پروردگارا، شفیع شیر اربعین، خدایا، بحق زہرا، یِمن جوانن روٗد تمنا دِلس منٛز، یِمن بُزرگن، سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن۔ خدایا، با معرفت کر امام حسینن زیارت نصیب۔ خدایا، با معرفت کر یِم مجالسن منٛز گژھنُک توفیق عطا۔ واللہ، کۭتیاہ بٮ۪مار چھِ ہسپتالن منٛز، گرن منٛز۔ خدایا، التماس کوٚرُن۔ اُمید چھکھ واللہ یتھ جمعس منٛز، یتھ خطبس منٛز، خدایا، یہِ جمعہ اوٚنُے شفیع پروردگارا، یہِ روزِ جمعہ چھُ شفیع، یِمن سانٮ۪ن بٮ۪مارن کر پننہِ شفا خانُک شفا عطا۔ خداوندا، یِم لا علاج گٔمٕتۍ بٮ۪مار، ڈاکٹرو چھُکھ جواب کوٚرمُت۔ حاضریٖنن منٛز، یتھ محلس منٛز، خدایا، تِمن کر پننہِ شفا خانُک شفا نصیب۔ پروردگارا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، سانٮ۪ن یِمن جوانن کر حلال روزی نصیب۔ خداوندا، سٲنۍ استاد، یِہُنٛد حق اَسہِ سانٮ۪ن گردنن پٮ۪ٹھ چھُ، خدایا، تِمن کر عزت و آبرو عطا۔ سٲنۍ نماز کٔرزِ قبول۔ پروردگارا، شفیع چھِ محمد و آل محمد علیہ السلام۔ پروردگارا، امام زمان سُنٛد ظہوٗر کر اَسہِ نصیب۔ تسٕنٛدِ اعوانن انصارن منٛز کر محشور۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک فصل لربک وانحر۔